دوستو، کٔشیٖرِ ہُنٛد اکھ لۄکُٹ مۄکُٹ سِنگر ایان سجاد، یُس اننت ناگ چھُ روزان، تہٕ أمِس آو آز دِنہٕ پردھان منتری راشٹریہ بال پُرسکار ایوارڈ۔ یہِ چھِ کٲفی خوش قسمتی ہٕنٛز کتھ اننت ناگ خٲطرٕ۔ تہٕ ایان سجاد زٲنۍ ہُن تُہۍ، ییٚمہِ واریاہ نعت تہِ ؤنۍ تہٕ یتھ منٛز کینٛہہ مشہوٗر چھِ جانے جانان، تہٕ بیٚیہِ چھُ تتھ منٛز گوٚو کیٛاہ ملال یارس، تہٕ بیٚیہِ اکھ چھُ اتھ منٛز یِوان بے دردٕ دادِ چانی۔ ایان سجاد، یُس اننت ناگ چھُ روزان، تہٕ أمِس توٚر آز پردھان منتری راشٹریہ بال پُرسکار ایوارڈ، تہٕ یہِ ہیٚکِہُن تُہۍ وِجوَلزن منٛز وٕچھِتھ۔ یہِ چھُ پریزیڈنٹ دروپدی مرموَس نِش ایوارڈ رٹان۔ اتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ کہِ ایان سجاد چھُ پی ایمس سۭتۍ۔ سۭتی روٚٹ یِمو پریزیڈنٹ دروپدی مرموَس نِش تہِ ایوارڈ۔ ایوارڈس چھُ ناو پردھان منتری راشٹریہ بال پُرسکار ایوارڈ۔